أسۍ کتھ صحابو دِمو یاد؟ تس دیٚیناو بٮ۪مارن سپنا۔ مگر عزادارو، آہ، أسۍ کس سمساری منٛز آلو دِموے؟ دیٚیناو بٮ۪مارن سپنا۔ تس دیٚیناو بٮ۪مارن سپنا۔ مگر آلو دیُت اَسہِ آغہٕ علی مرتضیٰ سۭتۍ، ؤلین نبیَن اَسہِ تہِ آو بکار۔ مگر وۄنۍ کرو کربلا کُن اکھ نظر۔ وۄنۍ وَنو حضرت زینبس، دَپُس، یا زینبا، ییٚمہِ ساتہٕ کربلاہس منٛز مُشکِل گٔے، باب ژھونٛڈتھن نا، نادِ علی کوٚرُکھ نا، مگر یقیٖنی باب آسن ژھونٛڈمُت۔ دَپان، بہٕ پرٕ ہا نادِ علی، مگر مےٚ نا ٲس نہٕ ژادرٕے، مےٚ نا اوس نہٕ حجابٕے۔ عزادارو، تواریخ نقل کران، دپان امام حسینس علی اکبرُن بدن برونٛٹھ کنہِ۔ مگر آلو دیُتُن أمۍ سٕے مُشکِل کُشا بابس۔ ییٚمہِ ساتہٕ أسۍ کورِ وٲلۍ ٲسۍ دِوان، ییٚمہِ ساتہٕ جوان ٲسۍ دِوان، دوٚپنس، بابا، دوٚپنس، خیبرُک دروازٕ اوس آسان، مگر ییٚمہِ جوان سُنٛد بدن چھُ سٮ۪ٹھاہ مُشکِل۔ عزادارو، ییٚلہِ ساربانن أمۍ سٕے امام حسینس گوٗلۍ کٔرِتھ داغ۔ مگر یِم صدا بوٗز حضرت زہرا جنتہٕ منٛز۔ یا چھِ دپان ذٲکِر تہِ ونان، دپان یا چھِ سٮ۪ٹھاہ سخ کوٚتُر ڈوٹھ۔ نتہٕ چھِ یِمن باین، نتہٕ چھِ یِمن بیٚنٮ۪ن بٲے۔ مگر حضرت زہرا آسہِ امام حسین چھۄکھ بریومُت۔ ییٚلہِ بوٗزمُت آسٮ۪ن امام حسین آو شہیٖد کرنہٕ، مگر جنتہٕ منٛز ما آسٮ۪ن آواز، آے، بہٕ پہلو للوان للوان جنت ترٲوِتھ آے ساے حسین میون۔ اتھ چھۄکھ بدنس ییٚمہِ ساتہٕ ساربان اوس سُے جُدا کران۔ حضرت عباس زِندٕ ما اوس سُے حسین میون۔ دپان پھیرا اکھ کربلہٕ سینٹرس۔ دپان مےٚ دِنا حسین اکھ آلو۔ کُس آلو دِوان حضرت زہرا سینٹرس منٛز؟ آ موج لٔجیو آلو برا خدا۔ بابا جنت ترٲوِتھ آیہِ ساے، سب کھنۍ آیہِ ساے۔ اُستاد پیاران اکھ مِصرٕ۔ بس سیٖنَس پٮ۪ٹھ تھٲیزِ اکھ۔ دوٚپمَس، پوترا، بہٕ رُکہٕ ہا ییٚتی چٲنِس پتہٕ۔